علاقن، یِمن علاقن منٛز وٕنکیٚنس شراب خان چھِ چلان، زٲرۍ وان چھِ وٕنکیٚنس جوش و خروش سان پنٕنۍ کٲم کران۔ تِمن علاقن ییٚلہِ تُہۍ پنُن پروگرام ؤنِو، تِمن گژھِ پننہِ جایہِ احساس، أسۍ کۭتیاہ بدنصیب چھِ۔ اتھ خوش نصیبی پٮ۪ٹھ گژھِ بار بار اللہ تعالیٰ سُنٛد شُکر ادا کرُن، اور شُکر ادا کرنہٕ سۭتۍ چھُ اللہ تبارک و تعالیٰ نعمتن منٛز اضافہٕ کران۔ میانیو بزرگو اور دوستو، نوجوانو، یُس یہِ ادارن ہُنٛد یہِ سالانہ جلسہٕ چھُ آسان، سالانہ اجلاس چھُ آسان، یہِ چھُ اَمی غرضہٕ خٲطرٕ آسان تاکہِ أسۍ سنوارو پنٕنۍ اخلاق، پنُن کردار، پنٕنۍ اعمال۔ اور اَمی خٲطرٕ چھِ تُہۍ تہٕ بہٕ اللہ تعالیٰ ہن دُنیاہَس منٛز سوٗزمٕتۍ۔ تِکیٛازِ اِنسان یُس اللہ تعالیٰ ہن بنوو، اِنسان چھُ دۄیو چیٖزو سۭتۍ بنیومُت۔ اکھ چھُ اِنسان، گوٚو اِنسان سُنٛد جسم، بیٛاکھ گوٚو اِنسان سُنٛد روح۔ روح ورٲے چھُنہٕ یہِ اِنسان، اور جسم ورٲے چھُنہٕ روح اِنسان۔ ییٚلہِ یِم دُشوَے چیٖز رلایہِ، أتی بنایہِ أسۍ اِنسان، أتی چھِ أسۍ حرکت تہٕ حرارت اَسہِ منٛز پٲدٕ گژھان۔ مگر یُس یہِ جسم چھُ، جسمُک تعلق چھُ زٔمیٖنَس سۭتۍ، روحُک تعلق چھُ ہیٚرمِس علاقَس سۭتۍ۔ یُس چیٖز اللہ تعالیٰ ہن زٔمیٖنَس سۭتۍ وابستہٕ کوٚر، اَمِکۍ سٲری انتظام چھِ اللہ تعالیٰ ہن زٔمیٖنسٕے منٛز تھٲومٕتۍ۔ اَسہِ چھُ آب ضروٗرت، اَسہِ چھُ ہوا ضروٗرت، اَسہِ چھُ کھٮ۪ن ضروٗرت، اَسہِ چھُ علاج ضروٗرت جسمُک۔ اَمہِ خٲطرٕ چھُ اللہ تعالیٰ ہن دُنیاہَس منٛز انتظام کوٚرمُت، "إن الدنيا خلقت لكم وإنكم خلقتم للآخرة۔" یہِ سٲرٕے کائنات، سورُے دُنیا، دُنیاہُک سورُے نظام چھُ تُہنٛدِ خٲطرٕ، اللہ تعالیٰ فرماوان، "وإنكم خلقتم للآخرة۔" مگر اِنسان چھُنہٕ اللہ تعالیٰ ہن دُنیا خٲطرٕ بنوومُت کینٛہہ، یہِ چھُ ٲخرت خٲطرٕ اللہ تعالیٰ ہن بنوومُت۔ کتھ سمجھو أسۍ ییٚمہِ اعتبارٕ، یہِ گژھِ سہل اَسہِ سمجھ۔ جسمُک تعلق چھُ بٔنمِس علاقس سۭتۍ، روحُک تعلق چھُ ہیٚرمِس علاقس سۭتۍ۔ جسمُک انتظام چھُ اللہ تعالیٰ ہن ییٚتہِ بۄنہٕ کوٚرمُت، مگر روحُک انتظام چھُنہٕ یتھ زٔمیٖنس منٛز کینٛہہ۔ روحُک انتظام چھُ اللہ تعالیٰ ہن ہیٚرِ تھوٚومُت، ییٚمہِ خٲطرٕ پروردگار عالمیٖنن کم و بیش 124,000 پیغمبر سوٗزۍ۔ اور روحُک پیغام اوس اللہ تعالیٰ تِہنٛدِ ذٔریعہٕ تۄہہِ تہٕ مےٚ تانٮ۪تھ واتناوان۔ توے ییٚلہِ سوال کرنہٕ آو جناب محمد عربی صلی اللہ علیہ وسلمن، "يسألونك عن الروح"، اے محمد صلی اللہ علیہ وسلم، یہِ روح کیٛاہ حض گوٚو؟ "قل الروح من أمر ربي۔" حضوٗرن فرمونکھ کیٛاہ؟ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ۔ یہِ ہسا چھُ اللہ تعالیٰ سُنٛد حُکم اکھ، امرِ خدایا۔ اَمیُک مطلب گوٚو، اگر اَسہِ جسم سنوارُن آسہِ، جسم سنوارنہٕ خٲطرٕ چھِ کائنات۔ اگر اَسہِ روح سنوارُن آسہِ، تیٚلہِ چھُ اَسہِ ہیٚرِم پیغام رَٹُن۔ اگر ہیٚرِم پیغام اَسہِ تانٮ۪تھ ووت نہٕ کینٛہہ، گویا کہِ أسۍ گٔے نہٕ دُنیاہَس منٛز کامیاب کینٛہہ۔ دُنیا چھُنہٕ بُنیٲدی سانہِ زندگی ہُنٛد مقصد کینٛہہ۔ دُنیا چھُ اللہ تعالیٰ ہن تھوٚومُت دُنیاہُک نظام چلاونُک اکھ ذٔریعہٕ۔ مےٚ چھُ کھیوٚن، مےٚ چھُ چیوٚن، مےٚ چھُ راتس آرام ترٛاوُن۔ اَمہِ خٲطرٕ چھُ اللہ تعالیٰ ہن دُنیاہَس منٛز انتظامات۔ مگر بہٕ کَمہِ خٲطرٕ چھُس، تَمیُک انتظام چھُنہٕ دُنیاہَس منٛز کینٛہہ۔ سُہ انتظام سمجھن خٲطرٕ چھُ اَسہِ ہیٚرِم پیغام لٲزمن سمجھُن۔ توے چھِ لیکھان، دُنیا چھُ عمل کرنہٕ خٲطرٕ، قبر چھُ آرام کرنہٕ خٲطرٕ، جنت چھُ انعام حٲصِل کرنہٕ خٲطرٕ۔ اگر یہِ کتھ سمجھس آے، میانہِ وعظُک خلاصہٕ چھُ یِہوٚے، اور اسلامُک خلاصہٕ تہِ چھُ یِہوٚے۔ مُسلمان بننُک مقصد تہِ چھُ یِہوٚے کہِ دُنیا چھُ اللہ تعالیٰ ہن کَمہِ خٲطرٕ دیُتمُت اَسہِ؟ کٲم کرنہٕ خٲطرٕ۔ قبر چھِ اللہ تعالیٰ ہن دِژمٕژ اَسہِ آرام کرنہٕ خٲطرٕ۔ جنت چھُ اللہ تعالیٰ ہن اَسہِ دیُتمُت انعامات حٲصِل کرنہٕ خٲطرٕ۔ یُس انسان دُنیاہس منٛز کٲم کرِ نہٕ کینٛہہ، قبرِ منٛز کتہِ کرِ سُہ آرام؟ یُس انسان قبرِ منٛز آرام کرِ نہٕ کینٛہہ، جنتس منٛز کتہِ میلنس انعامات؟ لہذا میانیو بزرگو اور دوستو، یُس دُنیا اَسہِ پننِس پانس پٮ۪ٹھ سوار کوٚرمُت چھُ، توے چھُنہٕ اَسہِ ذہنس منٛز نہٕ مسجد یِوان، نہ چھُ ذہنس منٛز مدرسہٕ یِوان، نہ چھُ ذہنس منٛز مکتبٕے یِوان، نہ چھُ ذہنس منٛز امام صٲبٕے یِوان، نہ چھُ ذہنس منٛز دعوت تہٕ تبلیغٕے یِوان، نہ چھُ ذہنس منٛز کانٛہہ دیٖنی کٲم یِوان۔ أسۍ چھِ پکان پکان دُنیا سونٛچان، بیٚہوان بیٚہوان دُنیا سونٛچان، کھٮ۪وان کھٮ۪وان دُنیا سونٛچان۔ توے چھُ حدیث پاکُک مفہوم فرماوان، قبر چھُ انسانس دۄہے ونان کہِ مےٚ چھُکھ ژٕ دۄہے یاد پٮ۪وان، اگر ژٕ مٔشراوان چھُکھ۔ اَسہِ ما چھِ قبر یاد پٮ۪وان؟ مگر قبر ونان، مےٚ ہسا چھُکھ ژٕ دۄہے یاد پٮ۪وان۔ کر واتہِ سُہ وقت، چوٗنٛکہِ ژےٚ چھی مےٚ تھٲومٕژ جاے ییٚتہِ۔ تہٕ بہٕ اوسُس عرض کران، نوٚمن دیٖنی اجتماعاتن ہُنٛد مقصد کیٛاہ چھُ؟ اصلی چھُ پنُن پان سنوارُن دیٖنہٕ کِس رنگس منٛز، پنُن پان سجاوُن دیٖنہٕ کِس رنگس منٛز، پنٕنۍ اعمال بہتر بناوٕنۍ، پنُن کردار بہتر بناوُن، پنٕنۍ اخلاق بہتر بناوٕنۍ۔ اگر دُنیاہس منٛز روٗزِتھ أسۍ پنُن پان صحیح ہیٚکۍ نہٕ بنٲیِتھ کینٛہہ، أسۍ پنُن پان صحیح ہیٚکۍ نہٕ سجٲوِتھ کینٛہہ، مےٚ ؤنۍتو، أمۍ ایٖمانن کُس فٲیدٕ واتنوو اَسہِ؟ انسانس گژھِ فکرِ ترُن، بہٕ کیٛازِ آس، مےٚ کیٛاہ چھُ کرُن، مےٚ کوٚت چھُ واتُن۔ اپنے من میں ڈوب جا، پا جا سراغِ زندگی، تو اگر میرا نہیں بنتا، نہ بن اپنا تو بن۔ دُنیہٕچ مثال چھِ یِتھَے کٔنۍ، فرماوان ناو اکھ چھِ آسان، امام غزالی علیہ رحمہ فرماوان، ناو چھِ دٔریاوس منٛز تیٖتسٕے کالس سلامت، ییٖتِس کالس اتھ ناوِ منٛز آب گژھِ نہٕ کینٛہہ۔ ییٚلہِ اتھ ناوِ منٛز آب گژھِ، ناو تہِ گٔے برباد اور ناوِ منٛز یُس سوار سُہ تہِ گوٚو ہلاک۔ بالکل چھِ یِتھَے کٔنۍ دُنیہٕچ مثال۔ دُنیا چھُ ٹھیٖک، یہِ چھُ اللہ تعالیٰ سُنٛد انعامٕے، کانٛہہ غلط چیٖز چھُنہٕ کینٛہہ۔ مگر اگر یہِ دِلس منٛز ژاو اَمیُک محبت، یُس دِل اللہ تعالیٰ ہن کَمہِ خٲطرٕ بنوومُت اوس، پننہِ محبت خٲطرٕ، یہِ انسان مۄکلیو۔ یِتھ کٔنۍ شیخ عبدالقادر جیلانی علیہ رحمہ فرماوان، تِمن آیہِ اطلاع، حضرت تُہُنٛد مال یُس سمندری جہازس منٛز پکناوان ٲسۍ، سمندرس منٛز آو طوفان، مال حض گوٚو سورُے غرق۔ شیخ عبدالقادر جیلانی علیہ رحمہ، تِمو پوٚر الحمدللہ۔ کمٕے کال گوٚو، حضرت خوشی ہُنٛد مقام اوس، مبارک اوس۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، مال حض چھُ بچامُت۔ شیخ عبدالقادر جیلانی علیہ رحمہ، تِمو پوٚر بیٚیہِ الحمدللہ۔ سوال کرن وٲلۍ کوٚر سوال، حضرت، مےٚ ؤنۍتو، نۄقصان وِزِ تہِ پوٚرُو الحمدللہ، نفع وِزِ تہِ پوٚرُو الحمدللہ، وجہ کیٛاہ چھُ؟ شیخ عبدالقادر جیلانی علیہ رحمہ، تِمو دیُت عجیب جواب۔ فرمووُکھ، ییٚلہِ مےٚ نۄقصانٕچ اطلاع آے، مےٚ سا ترٛٲو نظر پننِس دِلس پٮ۪ٹھ، میٲنِس دِلس ما گوٚو ملال؟ اگر دِلس ملال گٔیاو، اَمیُک مطلب گوٚو، اَمہِ مالُک محبت اوس آمُت کوٚت؟